پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ نریندر مودی سٕنٛدِ بھارتی وزیر اعظم بننہٕ پتہٕ ییٚتہِ پوٗرٕ بھارتس منٛز ہندو انتہا پسندی پوچھر دِنہٕ باپتھ مُلکی قانوٗن تٲنۍ عام ہند انتہا پسندن ہٕنٛدٮ۪ن اتھن منٛز دِتھ ہجومی تشدد کہِ ذٔریعہٕ بھارتی مُسلمان تہٕ مابٲقی مذہبی اقلیتہٕ قتل و غارت گری ہٕنٛز نشانہٕ بناونٕچ کھُلہٕ ڈیٖل دِنہٕ آیہِ، تتہِ آیہِ بھارتی اعلیٰ عدلیہ، بھارتی فوج، بھارتی میڈیا سان تمام انتظامی ادارٕ تٲنۍ RSS تہٕ BJP کِس ہندو نسلی تہٕ مذہبی بالادستی ہٕنٛدِس ہندوتوا ایجنڈس پوچھر دِنہٕ باپتھ ہندو انتہا پسندی ہٕنٛدِس گۄسٕنۍ رنگس منٛز رنگنہٕ۔ بھارتی فوج چھُ وۄنۍ مُلکی مفاداتو بجایہِ مودی حکوٗمتٕچن ہندوتوا پالیسین تحفظ فراہم کرنہٕ باپتھ بھرپوٗر مدد تہٕ معاونت فراہم کران۔ BJP leader چھِ بھارتی فوجس وۄنۍ بڑٕ فخرٕ سان مودی سٕنٛز فوج یعنی مودی سینا قرار دِوان۔ دراصل RSS تہٕ BJP ٲس بھارتس اکھ کٹر ہندو دیش بناونہٕ باپتھ بھارتی ادارن، خاص کر بھارتی فوجس منٛز ہندو مذہبی رجحانات پٲدٕ کرنہٕ باپتھ گۄڈٕ دۄہ پٮ۪ٹھے منظم اقدامات کران۔ یِہوٚے وجہ اوس زِ آنجنی جنرل بپن راوت آو BJP تہٕ RSS کِس ہندوتوا نظریس حمایت کرنہٕ سببہٕ بھارتی فوجُک گۄڈٕنیُک چیف آف ڈیفنس سٹاف بناونہٕ، تاکہ بھارتی فوجس منٛز یی اعلیٰ فوجی قیادت کہِ ذٔریعہٕ ہندو مذہبی رجحاناتن پوچھر دِنہٕ۔ صدروار رپورٹو مُطٲبق چھِ بھارتس منٛز 14% مُسلمانن ہٕنٛزِ آبٲدی آسنہٕ باوجوٗد صرف 2% مُسلمان بھارتی فوجس منٛز خدمات انجام دِوان، ییٚلہِ زن بھارتی انٹیلیجنس کمیونٹی منٛز کھال کھالٕے کانٛہہ مُسلمان چھِ، ییٚمہِ کِنۍ بھارتی فوجس سیکولر نواز فوج ؤنِتھ ہٮ۪کو۔ بھارتی فوجس منٛز اعلیٰ افسرن ہٕنٛز ہندو مذہبی تہٕ BJP تہٕ RSS سۭتۍ وابستگی چھِ وۄنۍ بھارتس منٛز زبانہِ زد عام۔ بھارتی فوجٕکۍ اعلیٰ عہدیدار چھِ آؤٹ آف ٹرن پروموشن تہٕ من پسند پوسٹنگ حٲصِل کرنہٕ باپتھ BJP کِس ہندوتوا ایجنڈس پوچھر دِنہٕ باپتھ تمام تر اثر رسوخ تہٕ بھارتی فوجٕکۍ وسائل تٲنۍ استعمال کران۔ خاص کر مقبوض جوم تہٕ کٔشیٖرِ منٛز تعینات بھارتی فوجُک کٲشرٮ۪ن مُسلمانن سۭتۍ رویہِ تہٕ مقبوض جوم تہٕ کٔشیٖرِ منٛز مودی حکوٗمتہٕ کِس ہندوتوا ایجنڈس پوچھر دِنہٕ کیو یچھ اقداماتو سۭتۍ چھُ یہِ ثٲبت سپدان زِ بھارتُک فوج چھُ ہندو انتہا پسندی ہٕنٛدِس گۄسٕنۍ رنگس منٛز مُکمل پٲٹھۍ رنگنہٕ آمُت۔